بیمارِ کربلا آو میدانِ کربلاہس منٛز۔ ژےٚ وُچھی بیمارِ کربلا، یتھ بیمارس دِ شفا۔ آمین۔ ژےٚ وُچھے فاطمہ زہرا سٕنٛز ٲٹھ کوٗر زینب، یۄس اتھ بٲنِوانس منٛز 6 رٮ۪تن ٲس کٔرِتھ تنگ کران۔ خدایا، پرٛٮ۪تھ بیمارس بخش شفا۔ آمین۔ صاحب نظرن ہٕنٛدۍ نیاز تھٲوِتھ۔ آمین۔ ییٚمہِ ساتہٕ جناب موسیٰ علیہ الصلوۃ والسلام ذٲکِر ونان، دپان، یہِ چھُ برادری اظہار کران۔ کوتاہ مرتبہٕ اوس جناب امیر المومنینس، جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم، یِمن دۄن بارن ہٕنٛز برادری۔ تہٕ یورٕ چھِ جناب موسیٰ تہٕ جناب ہارون علیہ الصلوۃ والسلام۔ دپان، کلیم اللہ کُنہِ نِش کتھٕ بوزان۔ ییٚمہِ ساتہٕ جناب موسیٰ علیہ الصلوۃ والسلامس کتھ آسہٕ کرنہِ خداوندِ کریمس، یعنی ییٚلہِ اُمت گٔے پھیٖرِتھ، اے موسیٰ، اَسہِ گژھِ یہِ چیٖز، اَسہِ گژھِ یہِ چیٖز، کوتاہ رٹنووُکھ جناب موسیٰ علیہ الصلوۃ والسلام۔ پتہٕ ییٚمہِ ساتہٕ کوہِ طور اوس گژھان، خداوندِ کریمس نِش پنٕنۍ راز و نیاز اوس باری تعالیٰ ہس ونان۔ ذٲکِر دپان، مگر اورٕ اوس اکھ کُل، أتھۍ کُلِس سۭتۍ اوس کتھ کران۔ امہِ منٛز اوس سوالس برادری۔ کوتاہ مرتبہٕ اوس جناب موسیٰ تہٕ جناب ہارونس۔ یورٕ ہاوان جناب محمد رسول اللہ تہٕ بیٛاکھ سوال۔ حضرت عرشِ شاہ سٕنٛدِ زیٹھِ۔ حضرت بوٗزُم طور پٮ۪ٹھ موسیٰ ہس نوٗر تجلی سپُد۔ یعنی واریاہ لٹہِ اوس جناب موسیٰ علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ کھسان اوس، اَکہِ ساتہٕ کوٚرُن اُمتن یُتھ فرض کوٚرُکھ، دوٚپُس، "اے موسیٰ، تیٚلہِ اَنو ایٖمان، أسۍ گژھو خۄداے پنٛنیو چشمو وٕچھِنۍ۔" گوٚو جناب موسیٰ علیہ الصلوۃ والسلام، خداوندا ژےٚ چھُے روشن۔ دوٚپُن، اے موسیٰ، ہر کُن پھلے۔ اما ییٚمہِ ساتہٕ یہِ موسیٰ یہِ اُمت کوہِ طور آو کھالنہٕ، دَپان 70 نفر سَمے، اَمہِ قبیٖلٕکۍ زِٹھۍ زِٹھۍ سَمے، دوٚپُکھ، آز وٕچھو خۄداے۔ خداوندِ کریٖمن ووٚن جناب موسیٰ ہس، کھال پتھ۔ بوٗزُم طور پٮ۪ٹھ موسیٰ ہس نوٗر تجلی سپُد۔ اکھ روشنی چمکے ییٚمہِ ساتہٕ یِم نزدیٖک وٲتۍ۔ دٔزِتھ پیٚیہِ 70 زٔنۍ تہِ وٕچھنس نہٕ موسیٰ بہریو گرٛٮ۪کہٕ۔ تہِ وٕچھنس۔ الصلوٰۃ والسلام گوٚو۔ اما یہِ ذٲکِر وَنان، دَپان، اے بوزن والہِ دوستہٕ، اگر فِکرِ توٚرُے، یِمن سِران فِکر کٔرزِ، کیٛاہ یِمن سِرن کٔرزِ فِکر۔ پرتوس اوس شاہ سٕنٛدِ نوٗرُک۔ اما دوستدارو، کُس امیر المومنین تہٕ کِژھ جاے کٔر درسرٲیی کربلا؟ وٕچھتو پننیو کٹکار، کس شیرِ خۄداے سٕنٛدِس نوٗرِ دیٖدس تل۔ منٛز وادی کربلا سپدُس کیُن خطوٗرا۔ ساتھ اوس منٛز وادی کربلا۔ اوس لٲگِتھ دَپان تیٖر اندازن۔ کٔرِوُس تیٖر باران، وٕچھوُس نہٕ اعجاز۔ ٲسِتھ مُسلمان گٔے یہوٗد، رسول سُنٛد کوٚرُکھ نہٕ کانٛہہ تصور۔ موسیٰ اُمتس کوٚرہس کیُنٛہہ نہٕ پوٗرا۔ اَوَے ذٲکِر وَنان، تَلہٕ واتو أمۍ سٕنٛدِ قبرَس پٮ۪ٹھ۔ ذٲکِر، ژٕ وَن أسۍ پَلو پَتہٕ، أسۍ تہِ گژھو حضرت زینبَس سۭتۍ۔ آیہِ دَچھ کُلِس تَل گوٚو صحرا۔ امام حسین تَتھ چھُ اَتھ کُلِس اَتہِ۔ بادشاہ بیٚیہِ آیہِ۔ آیہِ دَچھ کُلِس تَل گوٚو صحرا۔ اگر سٲنۍ زبان یہِ وَنان، حضرت حسین۔ یِتھَے کٔنۍ آیہِ حضرت زینب۔ حضرت زینب ژایہِ اَتھ باغس منٛز۔ حضرت زینب چھِ وٕچھان، مےٚ ما وٕچھ کانٛہہ یَتھ باغس منٛز اَژان۔ نہ ہم کوئی کُنہِ حضرت زینب۔ یِتھ پٲٹھۍ ژایہِ جناب زینب۔ آیہِ دَچھ کُلِس تَل نوٗرِ ذات۔ قدیٖمہٕ زیورٕ سرخم۔ یہِ کیٛازِ ووٚن حضرت زینب؟ یہِ اوسُے بٔڑۍ بب وَنان کَتھِ کُل۔ اگر نہ بیٚنہِ دۄہ حضرت بیٚنہِ سٕنٛدِ باپتھ آسہِ۔ مےٚ زٮ۪و کَنییَم۔ واتہٕ دِوان، بٲے چھِ کران۔ بہٕ چھَس واتہٕ دِوان، مےٚ چھِ بیٚیہِ۔ مےٚ کَرے زٮ۪و بایہِ، بہٕ چھَس ییٚتٮ۪ن ناد ناد دِوان۔ بہٕ وَنہٕ پنٛنِس اندازَس منٛز شاید حضرت زینبَن کیٛاہ آسہِ پنٛنِس منٛز۔ بایہِ، شاید ژےٚ ما چھُے ملال کوٚرمُت۔ ژےٚ ما ملال کوٚرمُت، بیٚیہِ آیہِ نہٕ مےٚ سَمکھٕے۔ یہِ چھُ راتھ ہُنٛد پٔتِم پۄہَر حضرت زینب۔ اما بایہِ، از ووت سٮ۪کھ پانس۔ ووت اگر میٲنۍ دٲدۍ تٔتی تٔتی۔ یِم چھِ حضرت زینب اَتھ باغس منٛز۔ بھائی، بہٕ وَنَے، اگر ژٕ زنٛگ تھاوَکھ، بہٕ وَنَے، ییٚتہِ کیٛاہ کُنہِ کربلا پٮ۪ٹھ۔ اما تور تَرُک بیٚیہِ میلیو حضرت زینبس کُنہِ۔ یَنہٕ بایہِ ژٕ مارٕ گوہَم، بہٕ چھَس تَتھ باغ بوزان۔ بہٕ چھَس پاک بوزان، بہٕ چھَس پاک بوزان۔ شاید یہِ بٔڑۍ باب وَتہِ وَتہِ پایہِ ژےٚ چھُ ژھانٛڈان۔ یہِ چھُ اَکھ دۄہ حضرت زینب۔ اما آز وٲژ حضرت زینب میدانِ۔ ییٚلہِ جناب زینب میدانِ کربلاہس منٛز، أمِس چھُ وۄنۍ ژایہِ میدانِ کربلا، مگر پرٛٮ۪تھ دیٖبہ چھُ ژھانٛڈان قبر۔ پرٛٮ۪تھ دیٖبہ گٔے قبرِ پٮ۪ٹھ نظر۔ جناب زینب ووٚن، باغ دِژمَس، باغ دِژمَس۔ آہ، بوٗز۔ یِم اربعینس زیارتس گٔے یارس امام حسین سٕنٛدِ خٲطرٕ، یِمن تِمن تِم ثواب یِم تتہِ پٮ۪ٹھ خداے ببرکت جناب سید الشہداء علیہ الصلوۃ والسلام، ییٚمہِ حسین علیہ السلام سٕنٛدِ برکت۔ سین آبو۔ دریائے صبا گوٚو وسان۔ چشمہٕ زایدہ ییٚلہِ زاو سیرابو، دریائے صبا گوٚو وسان۔ روٗد خانۂ زمین و سماوات سکوٗن تُہنٛدِ طریٖقت آسہٕ فرق چھا آز۔ بحرِ رحمت زمزم مقبل زم۔ یِہوٚے دریاے صبا، یُس وقتہٕ کِس پیغمبر جناب رسول خدا صلی اللہ علیہ وسلم۔ وقتہٕ کِس پیغمبرس جناب رسول خدا صلی اللہ علیہ وسلم انتظار کران۔ پھوٚکھ گامکِس پیٖرِس پیٖر آو آبہٕ کَرِ سا۔ ییٚلہِ دہانہِ مُبارک منٛز لاوو دوٚپنَس۔ دریائے صابوٗ روٗد خانۂ زمین و سماوات۔ یِم تہِ گرٕ آسمانس پٮ۪ٹھ یا زٔمیٖنس پٮ۪ٹھ، تِم تہِ گٔے سیراب بتوسطۂ محمد رسول اللہ۔ محبوب ییٚلہِ صاف تشنہٕ گٔے، ییٚلہِ صاف محمد رسول اللہ۔ ییٚلہِ صاف تشنہٕ گٔے، ییٚلہِ صاف تشنہٕ گٔے۔ اگر ؤنِو موضوع آبہٕ یٲری۔ وہاب یا نبی کٔرِو۔ ییٚلہِ صاف تشنہٕ گٔے، ییٚلہِ صاف تشنہٕ گٔے۔ یا نبی کٔرِو۔ یا نبی کٔرِو۔ لیکھان سُہ صحابی مکرمات، سُہ صحابی میون موضوع جٲری، وۄنۍ منٛز کَرِ پاک۔ فرشانِ علی مرتضیٰ، بآوازِ بلند صلوات۔ لیکھان سُہ صحابی مکرمات، سُہ صحابی وۄنۍ منٛز کَرِ پاک۔ سُہ صحابی مکرم، سُہ صحابی مکرمات، سُہ صحابی دوٚپُس، اَسہِ ووٚن شاید آز۔ سُہ چھُ جناب سید السلام۔ آیہِ سون 40 کربلا۔ بوٗزتو سُہ صحابی مکرمات، سُہ صحابی۔ رسول خدا صلی اللہ علیہ وسلم۔ لیکھان سُہ صاحبِ مکرمت، سُہ صاحبِ منٛز کرِ پاک۔ پرٛژھ جبرائیلس، سبحان رسول۔ پرٛژھ جبرائیلس رسول صٲب۔ واتان پتہٕ یا أخی، بہٕ ہے کتہِ چھُس؟ دیُت جواب جنابس تہٕ دَپہِ جنابا پاس۔ عرض کر یا نبی صلی اللہ علیہ وسلم، بہٕ چھُس نہٕ یَلہٕ ترٛٲوِتھ اسرارن واقف اسرار۔ میکائیل اوس ونان اسرافیلس چھُ میکائیل چھُ کیٛاہ کوٚرمُت پروردگارن تتھ منٛز اکھ تمثال۔ خالق اکبرن چھُ اکھ شاہ کوٚرمُت پٲدٕ عرشس پٮ۪ٹھ۔ تتھ منٛز چھُ اکھ تمثال اکھ، ہو بہو شکل اکھ، أمِس چھِ أسۍ وحی ونان چھِ، مگر ہو بہو شکل پان چھِ کران حضرت مصطفیٰ بیان جناب رسول خدا صلی اللہ علیہ وسلم۔ چھِ صورت گویا علی بیٚیہِ ؤنۍزیو گویا سپنان گویا۔ بہٕ جوش دِوان مدد زُلالِ مدد۔ دم دِمہٕ شاہ سٕنٛدِ دمہٕ دمہٕ۔ ؤنِو مولس نِش شوقٕچ ٹھہرِ دمٕے، یوٚتام مےٚ ٹھہرِ دمٕے۔ ییٚلہِ کھُمبہٕ پھِرِ دیٖنٕچ چیابو، دراز ووٚن موضوع ولایت بابو، ولایت۔ میٖرُالعالم کرِ سیرابو، میٖر آبو، کوثر۔ امام حسین۔ مہراج کٲشِر۔ Thank you. بہٕ یِمہٕ۔